اَڑٮ۪ن چھُ عادت، نِوزے آژٕ، پتہٕ ٲسۍ تن تتہِ نِوز اینکر فیمیلٕے، مس یَلہٕ ترٲوتھٕے، تٔمِس چھُ مزٕ یِوان أمۍ سُنٛد بوزنس۔ کٲنٛسہِ انسان سُنٛد چھُ الگٕے حالتھا آسان۔ أڑۍ چھِ آسان گٮ۪وُن بوزان، آسان نوٚوُے پرٛاہ، أڑۍ چھِ ونان، ہے، سفر اوس طویل، اسہِ دوٚپ کُنسٕے زٔنِس اوسُم دِل بہلٲیی گژھٮ۪م، سفر کٹٲیی گژھِ۔ اَسہِ چھِ آسان سانہِ ماجہِ کورِ فردِ بِہِتھ، دپان، ہتہٕ حض، أسۍ ٲسۍ فردِ بِہِتھ، اسہِ دوٚپ تانۍ کنہٕ خوشیا گژھِ۔ کنہٕ خوشی متعلق بوٗزِو امام ابو حنیفہ رحمۃ اللہ علیہ کیٛاہ فرماوان۔ فرماوان، "ان السماع فسق۔" بے شک، عمومی طور اگر کٲنٛسہِ ہٕنٛدٮ۪ن کنن گٮ۪وُن گوٚو، پتہٕ ژوٚل نہٕ سُہ تتٮ۪ن، سُہ بیوٗٹھ نارملی تتھ مجلس اندر۔ یہِ نارملی گٮ۪وُن بوزن وول یُس یہِ گٮ۪وُن چھُ بوزان، یہِ شخص چھُ فاسق۔ وۄنۍ گوٚو، یُس شخص یہِ آسہِ دپان، بہٕ چھُس لذت حٲصِل کرنہٕ خٲطرٕ گٮ۪وُن بوزان، دِل کہِ اطمینان تہٕ سروٗرٕ خٲطرٕ چھُس بہٕ گٮ۪وُن بوزان، فرماوان، "والتلذذ به کفر"، ییٚمۍ لذت حٲصِل کرنہٕ خٲطرٕ گٮ۪وُن بوٗز، امام ابو حنیفہ رحمۃ اللہ علیہ تہٕ بیٚیہِ تِہنٛدٮ۪ن اصحابن ہُنٛد فتویٰ، تٔمۍ کوٚر عملی کفر۔ اسہِ أنٛدرٕ چھِ عقل مند سُہ یُس پننِس پانس محاسب کرِ۔ یہِ گٮ۪وُن چھُ سُہ نحوست، ییٚمہِ دورِ حاضرس اندر اسہِ مسلمانن ہُنٛد مروت وقار اند ہٮ۪تھ منہدم ژھُن کٔرِتھ۔ سُہ وقارٕے روٗد نہٕ کُنہِ۔ نہ چھِ وۄنۍ حیا کورِ پننِس مٲلِس تھی، بڑٮ۪ن باین تھی، نہ چھِ نیٚچوِس ماجہِ تھی تہٕ بیٚنٮ۪ن تھی۔ اِکوٹے چھِ فیملی آسان سینما ہالٕکۍ پٲٹھۍ گرس اندر فلمہٕ وٕچھان۔ اڑیو چھِ آسان رِنگ ٹیوٗن تھٲومٕتۍ، تُہۍ وٕچھِو سانٮ۪ن نٮ۪مازن ہُنٛد حال۔ امام چھُ آسان بُتھِ قرات کران، پٔتۍ کِنۍ چھُس رِنگ ٹیوٗن آسان، سُہ چھُ آسان کُنہِ فلمہِ ہُنٛد بیک گراوُنٛڈ ریکارڈُک میوٗزِک۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر للحاضرين منا والغائبين، الأحياء منهم والميتين، واغفر لنا ولوالدينا ولأساتذتنا ولمن له حق علينا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. تمام قسمٕچ تعریفات، بزرگی تہٕ برتری وحدہ لا شریک سٕنٛدِ خٲطرٕ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام بر ذات خیر الانام صادق المصدوق پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ مسلمانن ہُنٛد اللہ تعالیٰ سٕنٛزِ عبادتہٕ خٲطرٕ جمع سپدُن چھُ تِہنٛدِ خٲطرٕ خٲر۔ اور یہِ خٲر واتناونس اندر یِم ذرایع اللہ تعالیٰ کائناتس اندر پٲدٕ چھُ کران، اکھ مخلوق ہیٚکہِ نہٕ پروردگار سٕنٛدِس تتھ حکمتس وٲتِتھ کینٛہہ، الا یہِ کہِ یِم راز کینٛہہ اللہ تعالیٰ پننٮ۪ن تِمن چُنِندہ عبادت گزارن علماءن پٮ۪ٹھ چھُ نمایاں کران، یِم تٔمۍ سٕنٛدِ کِتابہِ ہُنٛد علم چھُ تھاوان یا علم چھُ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرموداتن۔ دُنیاہس اندر چھُ اکھ انسان پنٕنۍ زندگی بسر کرنہٕ خٲطرٕ تِم تمام کامہِ انجام دِنہٕ خٲطرٕ تیار گژھان، یِمو سۭتۍ بظٲہِر سُہ پنُن آسُن یا پننہِ ضروٗریات، پننہِ اہل و عیال چہِ ضروٗریات یا یہِ دُنیا رُت بناونہٕ تٔمِس آسان بنہِ۔ تِمو تمامو طریٖقو چھُ سُہ یہِ دُنیا بہتر بناونٕچ کوٗشِش کران۔ مگر شریعت اسلامیہس اندر چھِ اتھ شریعت اسلامیہن برابر زٕ طبقہٕ کٔرمٕتۍ۔ تِمن تمامن ذرایعن تہٕ اموٗرن، یِمن ہٕنٛدِ ذٔریعہٕ اکھ انسان پنُن دُنیا یا پننہِ ضروٗریات مکمل ہیٚکہِ کٔرِتھ، پوٗرٕ ہیٚکہِ کٔرِتھ۔ أکِس پہلوس تھووُن حلال ناو، دوٚیمِس پہلوس تھووُن حرام ناو۔ دۄنوَے چھِ کماونٕکۍ ذٔریعہٕ، مگر یِم اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انن وٲلۍ چھِ آسان، یِم ایمان انن وٲلۍ چھِ آسان قیامت کِس ٲخری دۄہس پٮ۪ٹھ، تِمن خٲطرٕ چھُ حلالُک پہلو اختیار کرُن جٲیز اور حرامُک پہلو اختیار کرُن چھُ تِہنٛدِ خٲطرٕ باعث عذاب۔ اور اللہ تعالیٰ ہن چھُ کائناتس اندر اکھ بندٕ مبعوثٕے امی خٲطرٕ کوٚرمُت، "لیبلوکم ایکم احسن عملا"۔ احسن عملہِ سۭتۍ تھووُن حلال مراد اور حرام نیوٗن سُہ شے مراد یُس أکِس انسانس اللہ تعالیٰ سٕنٛدِ بارگاہہِ نزدیٖک یا تٔمۍ سٕنٛدِ بارگاہہِ اندر أکِس گۄناہ گار سٕنٛدِ شکلہِ اندر پیش چھُ کران۔ اور "الکیس من دان نفسہ وعمل لما بعد الموت"۔ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرماوُن، عقل مند چھُ سُے یُس پننِس پانس محاسب کرِ۔ بہٕ چھُسا حلالُک پہلو اختیار کران کِنہٕ بہٕ چھُس حرامُک پہلو اختیار کران؟ "وعمل لما بعد الموت"۔ ییٚلہِ یِم دۄنوَے شے تولنہٕ پتہٕ تٔمِس پاے لگہِ، اسہِ چھِ پنٕنۍ حال پاے، سٲنۍ ترکٕر کپٲرۍ چھےٚ گوٚب۔ ییٚلہِ أمِس پاے لگہِ زِ بہٕ ہسا چھُس یچھ عملن ہٕنٛدِس بارس اندر زیادٕ پہم گِران، یہِ لاگہِ پتہٕ تِم عملہٕ کرنہِ، "لما بعد الموت"، یِم موتہٕ پتہٕ چہِ زندگی خٲطرٕ تٔمِس بکار یِن۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ رۄب سٕنٛدِ کلامٕچ آیہِ مبارکہ تلاوت۔ امہِ برونٛہہ تہِ چھُ اتھ بارس اندر ییٚتہِ جمعہس پٮ۪ٹھ ذکر سپدیومُت۔ چونکہ سیرتہٕ سیریز ٲس چلان، از گوٚو اتفاقاً ییٚتٮ۪ن جمعہ صحیح، نتہٕ اوس میٲنِس استاد محترم ظہور احمد شاہ المدنی حفظہ اللہ ہن جمعہ ییٚتہِ دیُن، مگر ناگبل نزدیٖک گٔے تِمن گٲڑۍ خراب، تِم ٲسۍ وٕنہِ تہِ گاندربلے، تِم ہٮ۪کہن نہٕ وقتس پٮ۪ٹھ وٲتِتھ۔ وۄنۍ میون یہِ اختیار کرُن، یہِ چھُ بفضل اللہ۔ رۄب فرماوان پننِس کلامِ حمیدس اندر، فرماوان، "ومن الناس من یشتری لہو الحدیث"۔ لُکو أنٛدرٕ چھُ کانٛہہ شخصا سُہ تہِ یُس فضوٗل کلام مۄل چھُ ہٮ۪وان۔ أمِس اِنسان سُنٛد یہِ فضوٗل کلام مۄل ہیوٚن، رۄب فرماوان مقصد سۭتۍ، "لیضل عن سبیل اللہ"، تاکہ اللہ تعالیٰ سٕنٛدِ وتہِ نِش کرِ لُکن گمراہ۔ "بغیر علم"، علم ورٲے، "ویتخذہا ہزوا"، بیٚیہِ کرٮ۪کھ ٹھٹھٕ تہٕ مخول، "اولئک لہم عذاب مہین"۔ یِتھنٕے لُکن ہٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن قیامت کہِ دۄہ ذلت آموز عذاب تھوٚومُت۔ واریاہن مختلف عذابن ہٕنٛدِس بارس اندر چھُ قرآنِ مجیدس اندر ذکر آمُت۔ عذابِ الیم، عذابِ شدید، یِتھے پٲٹھۍ چھُ عذاب مہین۔ مہین چھِ ونان یتھ اندر أکِس انسان سٕنٛدِ خٲطرٕ رسوٲیی تہٕ ذلت آسہِ۔ اکھ انسان والہِ کٲنٛسہِ تھاپہِ، یہِ چھِ اکھ پہلو زِ أمِس سۭتۍ آو یہِ معاملہٕ برتاونہٕ۔ بیٛاکھ گوٚو، گۄڈٕ یی أمۍ سٕنٛز سٲرٕے رسوٲیی زبانہِ سۭتۍ بیان کرنہٕ، اَمہِ پتہٕ یی سُہ رسوٲیی گژھنہٕ پتہٕ تہِ نارِ جہنمس اندر ترٛاونہٕ۔ أتھۍ چھِ ونان ذلت آموز عذاب۔ مفسرین کران بیان اتھ عذاب کِس بارس اندر زِ انسان آسہِ دُنیاہس اندر اکھ وقار، اکھ عزت کمٲوِتھ دُنیٲوی اعتبار لُکن ہٕنٛزن نظرن اندر۔ لوٗکھ آسن دپان، "یہِ چھُ سیٹھ صٲب، یہِ گوٚو حٲج صٲب، یہِ گوٚو فلٲنۍ مولوی صٲب، یہِ گوٚو فلٲنۍ زیُٹھ صٲب۔" فرماوان، ییٚمِس دُنیاہس اندر یِم صٲب صٲب آسن ونان، ییٚلہِ قیامت کہِ دۄہ اتھ عذاب کِس بارس اندر، اتھ گۄناہس پٮ۪ٹھ رٹن تٔمِس، أمۍ سٕنٛدِ خٲطرٕ یی گۄڈٕ أمۍ سٕنٛز رسوٲیی کرنہٕ۔ یِہوٚے سیٹھ صٲب، یِہوٚے مولوی صٲب، یِہوٚے بوٚڑ صٲب یی بُتھِ کھکھرِ کنڈیو پیٚٹھۍ پکنٲوِتھ کھکھٕر دِتھ جہنم واصل کرنہٕ۔ تۄہہِ آسہِ الحمدللہ سارنین خبر، رسول اکرم صلی اللہ علیہ وسلمو فرمو، میانٮ۪ن اُمتین اندر یا میٲنِس یتھ جماعتس اندر، یعنی کہ صحابہ رضوان اللہ تعالی علیہم اجمعینن اندر، یُس ساروی کھۄتہٕ زیادٕ رۄب سٕنٛدِ کِتابہِ قرآنِ مجیدُک حلال تہٕ حرامُک علم تھاون وول، سُہ اوس عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ یُس شرح کِس بارس اندر فرمووُکھ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ اور یِتھے پٲٹھۍ فرمووُکھ أکِس صحابی سُنٛد ناو، ییٚمۍ سُنٛد ناو مےٚ ذہنہٕ اندرٕ درٛاو، فرمووُکھ وراثتُک ساروی کھۄتہٕ زیادٕ علم تھاون وول، سُہ تٔمِس صحابی سُنٛد ناو فرموو۔ مگر یہِ قرآنِ مجیدُک حلالُک تہٕ حرامُک علم تھاون وول عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، أمۍ سٕے آو سوال کرنہٕ، فرمووہس، اسہِ ؤنۍتو، یُس یہِ قرآنِ مجیدس اندر لہو الحدیث لفظ چھُ آمُت، اسہِ ؤنۍتو، امہِ سۭتۍ کیٛاہ چھُ مُراد؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، واللہ الذی، قسم چھُم تٔمِس عظمت وٲلۍ رۄب سُنٛد، لا الہ الا ہو، ییٚمِس ورٲے نہٕ عبادتس لایق کانٛہہ معبوٗدِ برحقا۔ فرماوان، ان لہو الحدیث، بے شک لہو الحدیث سۭتۍ چھُ مراد الغنا، سُہ گوٚو گٮ۪وُن۔ بہٕ اوسُس صُبحٲے اکھ اخبار پران، فرنٹ پیجٕچ نیوز ٲس، وادی کٔشیٖرِ اندر یِمن دۄن رٮ۪تن اندر، ییٚمِس یہِ خانٛدرُک سیٖزن چھُ وٕنکیٚس چلان، 4000 تُمبکھ نارِ چھِ آمژٕ فروخت کرنہٕ۔ یہِ چھِ بڈگٲمِس اندر کُس تام تُمبکھ نٲر بناون وول کٲریٖگر آسہِ۔ نارمل ریٹ چھِ تٔمۍ ؤنۍمٕژ 200 پٮ۪ٹھ 300، یۄس نقشہِ نگٲری ورٲے چھِ آسان تُمبکھ نٲر۔ وۄنۍ یۄس تُمبکھ نٲر نقشہِ نگٲری کٔرِتھ آسہِ، پتہٕ آسٮ۪س کینٛہہ بیٚیہِ کینٛہہ پیٹھۍ کِنۍ کانٛہہ لباسا کھٲلِتھ، یہِ چھِ کم سے کم 700 پٮ۪ٹھ گژھان 1000 تام شروٗع۔ ییٚلہِ وۄنۍ یِم 4000 تُمبکھ نارِ درٛاے، میٖڈیم اعتبار نِمو أسۍ 300۔ ییٚلہِ 300 ضربِ 4000 کرو، امیُک رقم چھُ لچھس قریب گژھان پانے۔ یتھ قومس اندر روزگار آسہِ یِوان سُہ چیٖز بناونہٕ یُس شریعت اسلامیس اندر حرام آسہِ، تمہِ قومٕچ ذُریت کیٛاہ آسہِ زٮ۪وان؟ یِمن پاک عباداتن، نکاحچن مجلسن ہُنٛد انعقاد قرآن و مجید یا احادیث رسول صلی اللہ علیہ وسلم خطبس اندر پرنہٕ سۭتۍ برکتٕچ دعا آسو کران، تِمن خاندرن ہٕنٛزن مٲنٛز رٲژن ہٕنٛزن محفلو سۭتۍ کۄس برکت آسہِ تتھ پٮ۪ٹھ نازل گژھان؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، بے شک لہو الحدیث سۭتۍ چھُ مراد گٮ۪وُن۔ وۄنۍ چھِ اسلافن ہُنٛد، صحابہن ہُنٛد اکھ پنُن منہج آسان۔ صحابہ چھِ تِم تِم الفاظ اختیار کران کُنہِ چیٖز کِس بارس اندر، یِم تِہنٛزِ لیولہِ ہٕنٛدۍ آسان۔ یعنی کہ اکھ انسان چھُ، یہِ چھُ نارمل مُلٲزِم اکھ، یہِ چھُ چپرٲسۍ۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ شایان شان یہِ کرِ بٔڑ بار کلیکٹر سٕنٛزِ معیارچہِ کتھ۔ اگر قومُک کانٛہہ مُصلح چھُ، یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ شایان شان یہِ لاگہِ بازارو لینگویج اختیار کرٕنۍ۔ تِتھے پٲٹھۍ چھُ صحابی، أمِس چھُ پنُن معیار پَے، میٲنۍ لیول کتٮ۪ن چھُ اور شریعتس اندر اگر بہٕ کلام کرٕ، سُہ کمہِ معیار گژھِ آسُن۔ یہِ چھُ قرآنُک ساروی کھۄتہٕ زیادٕ بہتریٖن تفسیٖر زانن وول ییٚمہِ اُمتُک عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمِس سوال آو کرنہٕ، شخص اکھ آو، أمۍ ووٚنُس، یا ابا عبداللہ، اے عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، مےٚ ؤنۍ تو، یُس یہِ غنا چھُ، گٮ۪وُن چھُ، أفحلال هو أم حرام؟ یہِ چھا حلال کِنہٕ یہِ چھِ حرام؟ صحابی سُنٛد منہج وٕچھِو۔ صحابی چھُ واپس جواب دِوان، دپان، لا أقول حراما إلا ما في كتاب الله۔ یُس ژٕ یہِ لفظ چھُکھ مےٚ اورٕ سوال دِوان ڈِٹو، ژٕ وَن مےٚ یا تہِ چھا حلال کِنہٕ حرام؟ حرام چھُسے بہٕ فقط تٔتھۍ وَنان یَتھ حرام ووٚنمُت آسہِ اللہ تعالیٰ ہن قرآنِ مجیدس اندر۔ یہِ چھُ اکھ معیار۔ یہِ نہٕ کانٛہہ دَپہِ شاید تَمہِ بغٲر اگر حدیثن منٛز آسہِ کُنہِ چیٖزس حرام آمُت وننہٕ، شاید چھُنہٕ نعوذ باللہ عبداللہ بن عباس سُہ مانٲنی۔ نہ، مطلب چھُ یُس بہٕ یہِ لفظ چھُس اختیار کران، یہِ حرامُک لفظ چھُس بہٕ صرف تٔتھۍ چیٖزس خٲطرٕ اختیار کران یتھ شریعت اسلامیَن چاہے قرآنِ مجیدس اندر یا تَمہِ کِس شرحس احادیثن اندر حرام آسہِ ووٚنمُت۔ ییٚلہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ ہن فرمونس، بہٕ چھُس حرام صرف تٔتھۍ ونان یتھ اللہ تعالیٰ ہن قرآنِ مجیدس اندر آسہِ ووٚنمُت، ییٚمِس شخصس توٚر پننہِ جایہِ سمجھ، دوٚپنس، "أفحلال هو؟" اگر نہٕ ژٕ اتھ حرام ونکھ، تِکیازِ کہِ قرآنِ مجیدس اندر چھُنہٕ گٮ۪ونس حرامُک لفظ آمتُے کُنہِ جایہِ، تیٚلہِ چھُکھا ژٕ ونان یہِ چھُ حلال؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُس فرماوان، "ولا أقول ذلك۔" مےٚ نے وُنہِ یہِ تہِ ووٚن، ژٕ کیازِ چھُکھ بامبر کران پننِس سوال کِس جواب کِس بارس اندر؟ گۄڈٕ دِ ژٕ میٲنِس أکِس سوالس جواب۔ أرأيت الحق والباطل إذا جاء يوم القيامة فأين يكون الغناء؟ ژٕ وَن تہٕ مےٚ، بہٕ چھُسے ژےٚ گۄڈٕ سوال پرٛژھن والہِ سوال کران، ییٚلہِ پگاہ قیامتُک محشرُک مٲدان برپا گژھِ، حق تہٕ باطل یی الگ الگ کرنہٕ۔ أمۍ ووٚننس نہٕ وۄنۍ حلال تہٕ حرام یی الگ کرنہٕ۔ أمۍ ووٚننس حق یی الگ کرنہٕ، باطل یی الگ کرنہٕ۔ مےٚ وَن تہٕ یہِ گٮ۪وُن، چٲنۍ رایا کیٛاہ چھِ وۄنۍ؟ ژےٚ کیٛاہ چھُے باسان، یہِ گٮ۪وُن آسیا حقس سۭتۍ کِنہٕ یہِ آسہِ باطلس سۭتۍ؟ دوٚپُن، "يكون مع الباطل"، یہِ آسہِ باطلس سۭتۍ۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ ووٚننس واپس، دوٚپنس، "اذهب فقد أفتيت نفسك"، نیر رۄبس حوالہٕ، یِہوٚے ژےٚ دیُتُتھ پننِس پانس پانے جواب۔ یہِ ژےٚ مےٚ سوال پرٛژھیتھ حلال چھا کِنہٕ حرام؟ بظٲہِر چھُنہٕ قرآنِ مجیدس اندر گٮ۪ونس آمُت حرامُک لفظ وننہٕ، مگر یہِ چھُ باطل چیٖز اور باطلُک ٹھِکانہٕ چھُ نارِ جہنم۔ یِہوٚے چھُ امیُک ساروی کھۄتہٕ بوٚڑ بارٕ فتویٰ سانٮ۪ن صحابہن درمیان۔ رسول اکرم صلی اللہ علیہ وسلم، صحیح بخاریس اندر حدیث مبارک، ابو داؤدس اندر تہِ، عبدالرحمن بن غنم الاشعری رضی اللہ تعالیٰ عنہ چھُ راوی۔ تِم چھِ فرماوان، بیان کوٚر ابو عامر یا ابو مالک اشعری رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان، فرمووُکھ، "والله ما كذبني۔" ابو مالک اشعری رضی اللہ تعالیٰ عنہ چھِ کبار صحابو منٛز، یِمو واریاہ وقت چھُ بِتومُت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس صحبتس اندر۔ یُتھ ہیوٗ صحابی، ییٚمۍ سٕنٛدِس کلامس پٮ۪ٹھ اَپزیُک گُمان کرُن تام چھِ سانہِ ایٖمانٕچ کمزوری ہُنٛد نِشٲنی۔ فرماوان، "والله ما كذبني"، بہٕ چھُسو اللہ تعالیٰ سُنٛد قسم ہاوان، بہٕ چھُسو نہٕ اَپُز وَنان کینٛہہ۔ یعنی کہِ یہِ بہٕ کلام وَنَن وول چھُسو، بہٕ چھُسو نہٕ اَتھ بارَس اندر اَپُز یورٕ کینٛہہ۔ فرماوان، سمع النبي صلى الله عليه وسلم، مےٚ بوٗزُو پانہٕ پننیو کنو بیان کران رسول اکرم صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم، یقول، تِمو فرمو، "ليكونن من أمتي أقوام"، عنقریب چھےٚ میانہِ امتہٕ أنٛدرٕ اکھ جماعت نیرن واجِنۍ، یستحلون الحر، یِم ریشم لاگُن پانس خٲطرٕ حلال زانن، عفواً، یِم بدکٲری پانس خٲطرٕ حلال زانن، والحریر، یِم ریشمُک پلو لاگُن پانس خٲطرٕ حلال زانن، والمعازف، بیٚیہِ یِم گٮ۪ونٕکۍ آلات، والخمر، بیٚیہِ یِم شرابس تہِ پانس خٲطرٕ حلال زانن، والمعازف، بیٚیہِ زانن گٮ۪ونہٕ آلاتن پانس خٲطرٕ حلال۔ وۄنۍ چھِ دۄن الفاظن کُن نظر تراوٕنۍ۔ رۄب چھُ فرماوان، ومن الناس، لُکو أنٛدرٕ، چاہے مسلمان ٲسِن، چاہے غیر مسلم ٲسِن۔ مستشرقیٖنن ہٕنٛز چھےٚ کٲمٕے، تِم چھِ مسلمانن بھٹکاونہٕ خٲطرٕ آیے دِن نٔے نٔے فتنہٕ آسان کھڑا کران۔ ییٚتٮ۪ن چھُ حدیث مبارکس اندر آمُت مطلقاً وننہٕ، ومن امتی، لیکونن من امتی، عنقریب میانہِ امت أنٛدرٕ۔ اتٮ۪ن چھِنہٕ وٕنکیٚس اغیارن ہٕنٛز کتھ کینٛہہ۔ مسلمانو أنٛدرٕ نیرِ عنقریب اکھ جماعت سۄ، یُس جماعت حلال زانہِ، حلالُک فتویٰ دی نہٕ۔ احادیثن اندر چھُ اکھ حدیث، یِتھ کٔنۍ قرآن یفسر بعضه بعضا، یِتھ کٔنۍ قرآنُک بعض حصہٕ، قرآن کِس بعض حصس پانہٕ شرح تہٕ شارح چھُ، تِتھے پٲٹھۍ چھِ احادیث تہِ باقین احادیثن ہٕنٛز تفسیر بیٲنی پانہٕ کران۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم اَکہِ وِزِ فرمو زِ قیامتُک ییٚلہِ وقت واریاہ قریب واتہِ، شراب یی حلال زاننہٕ۔ صحابو کوٚر عرض، یُتھ ہیوٗ ویوٚٹھ چیٖز یتھ قرآنس منٛز آسہِ آمُت وننہٕ یہِ چھُ حرام، یہِ یِیا حلال زاننہٕ؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، دوٚپُکھ، ہُتھ کٔنۍ یی نہٕ وننہٕ شراب چھُ حرام، بغیر اسمها، لیبلہٕ یی بدلاونہٕ، تتھ یی بیٚیہِ کانٛہہ ناو دِنہٕ، أنٛدرٕ کِنۍ آسہِ سُہ شرابُک تاثیٖر تھاوان یا شراب۔ تِتھے پٲٹھۍ یہِ چھُ، "لَیَکُونَنَّ مِنْ أُمَّتِي أَقْوَامٌ یَسْتَحِلُّونَ الْحِرَ وَالْحَرِیرَ وَالْخَمْرَ وَالْمَعَازِفَ۔" عنقریب نیرِ میانہِ اُمتہٕ أنٛدرٕ اکھ جماعتھا، یِم حلال زانن بدکٲری، ریشمُک کپُر لاگُن، شراب نوشی، بیٚیہِ گٮ۪وُن تہٕ گٮ۪وُن کٮ۪ن آلاتن۔ تِم ونن نہٕ گٮ۪وُن چھُ حلال، تِم ونن نہٕ بدکٲری چھو حلال، تِم ونن نہٕ شراب چیوٚن چھُ حلال، تِم ونن نہٕ اُمت کٮ۪ن مردن چھُ ریشم لاگُن حلال، بلکہِ تتھ یی پے در پے الگ الگ چیٖز ترتیٖب وننہٕ۔ تِکیازِ کہِ شیطانس چھِ پنٕنۍ اکھ الگ پراسیس۔ صحیح بخاریس اندر مشہوٗر حدیث مبارک، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ پانہٕ راوی۔ مشہوٗر حدیث۔ یہِ بُتن ہٕنٛز پرستش کِتھ کٔنۍ گٔے شروٗع؟ طویل حدیث مبارک۔ دپان پیغمبرن اندر چھُ اکھ پیغمبرا اکھ گُزریومُت، آدم علیہ الصلوۃ والسلام سٕنٛدیو نیٚچویو أنٛدرٕ اکھ، تٔمِس چھُ اوسمُت ناو شیث علیہ الصلوۃ والسلام۔ اچھا، یُس یہِ شیث علیہ الصلوۃ والسلام چھُ اوسمُت، یہِ چھُ اللہ تعالیٰ ہن کائناتس منٛز تَمہِ وِزِ ساروی کھۄتہٕ زیادٕ بہتریٖن حسن و شکلہٕ صوٗرتہٕ وول بنوومُت، ییٚمہِ کہِ موٗجوٗب تٔمۍ سٕنٛز زیارتہٕ خٲطرٕ لوٗکھ اطرافو پٮ۪ٹھ ٲسۍ یِوان، تاکہِ أسۍ تہِ وٕچھون یُتھ دُنیاہُک یُتھ بوٚڑ بارٕ حسن تھاون وول پیغمبرا۔ دپان ییٚلہِ شیطانس بت پرستی ہٕنٛز یہِ ابتدا ٲس کرناوٕنۍ، یِہوٚے یہِ شیث علیہ الصلوۃ والسلام وفات سپدیو۔ ییٚلہِ وفات سپدیو، ہنا کینٛہہ ؤری گٔے، جنریشن اکھ مۄکلے، 30، 40 ؤرین ہٕنٛز، 50 ؤرین ہٕنٛز آسہِ ہا، کیازِ کہِ 50 ؤری ییٚلہِ گُزرن، پتہٕ چھِ واریاہ پرانہِ کتھٕ لگان مشنہِ، کیازِ کہِ نٔو جنریشن چھِنہٕ تِمن تمہِ آیہِ یاد تھاوان کینٛہہ۔ دپان ییٚلہِ اکھ جنریشن درٛاے، یۄس یہِ نٔو جنریشن، نٔو پوے آے، یِمن آو شیطان۔ پتہٕ کتھ شکلہِ اندر آو، واللہ اعلم۔ دپان یہِ آو یِمن کنس نِش، دوٚپنکھ، ہلو، یُس یہِ تُہُنٛد بابہٕ صٲب اوس، أمِس وٕچھنہِ ٲسۍ یِوان لُکھ دوٗر دوٗر پٮ۪ٹھ مُلاقاتس، مگر لُکن چھنہٕ وۄنۍ پَے۔ تِمن دۄہن ما اوس انٹرنیٹ، خبر ترٛاوو تہٕ سارنٕے عالمس لگہِ ہا پَے فلٲنۍ شخص گُزریو۔ یِتھ کٔنۍ کووِڈس اندر یا دفعہ 370 ییٚلہِ ختم گوٚو، حالات کِتھۍ ٲسۍ؟ سوشل میڈیا اوس سورُے بِہِتھ، نیٹ ورک اوس بِہِتھ، پتہٕ اوس بیٚکِس رشتہٕ دار سٕنٛز خبر گیری خٲطرٕ تٔمۍ سُنٛد گرٕ پٮ۪وان نفر سوزُن۔ تِتھے پٲٹھۍ ٲسۍ تَمہِ وِزِ عالمس اندر مُسلمان پھٔہلِتھ۔ تِم ٲسۍ یِوان اَمہِ نیت زِ شیث علیہ الصلوۃ والسلام سٕنٛز زیارتہ کرو۔ ییٚلہِ تور ٲسۍ واتان، تتہِ ٲسۍ بوزان سُہ چھُ وفات سپدیومُت۔ دھوکہٕ اوس لگان، طویل سفر، ؤری وادن، رٮ۪تہٕ وادن ہُنٛد سفر آسہِ ہا آسان۔ شیطانن یُس گۄڈٕنیُک توشہٕ تِمن درمیان ترٛوو، دوٚپنکھ، ہے، لُکن گژھِ ہا نہٕ دھوکہٕ تہِ لگُن کینٛہہ، أسۍ بناوو گۄڈٕ اکھ مجسم، اکھ تصویٖرہ بناوو، تاکہِ اگر نہٕ وۄنۍ مُلاقاتٕے کرن، توتہِ دیٖدارٕے کرن شکلہِ ہُنٛد، توتہِ نٮ۪صفٕے دِل بیہلکھ، بُرٕ لگٮ۪کھ نہٕ کینٛہہ، اتھ کیٛاہ پرواے چھُ؟ یِم گٔے رٲضۍ، کیازِ کہِ یۭژ یۭژ جنریشن پتھ گژھِ، یہِ چھِ تیٖژ تیٖژ گۄناہ گٲری قریب گژھان۔ یِمو تُل تہٕ بنٲو مجسمہ، تصویٖرہ کٔرٕکھ کھڑا۔ دپان درٛاو بیٛاکھ جنریشنہ درٛاے۔ یہِ تصور درٛاو زِ یہِ ٲس صرف زیارتہٕ خٲطرٕ یہِ شکل آمٕژ کھڑا کرنہٕ۔ دپان شیطان آو اتھ نَیہِ جنریشنہِ۔ دوٚپنکھ، ہیو، تُہۍ چھِوا صُبحٲے صُبحٲے نیران کاروبار کرنہِ؟ ہتا یِم تُہنٛدۍ پرٛٲنۍ ٲسۍ، تُہنٛدۍ بابہٕ صٲب ٲسۍ، تِم ٲسۍ اتھ فوٹوس یا اتھ مجسمس وٕچھِتھ صُبحٲے کارٕبارس نیران۔ رۄب اوسُس الگٕے برکت اکھ کران تتھ رزقس اندر، تہٕ دۄہٕے اوس نیران تِمن واریاہ خوشگوار۔ بنیو عادت گۄڈٕ اکھ سٹیپس اندر امہِ تصویٖرٕچ صُبحٲے زیارت کرٕنۍ، ادٕ نیرُن باقٕے کاروبار کرنس۔ یِتھ کٔنۍ زِ ازکیو مُسلمانو پرٛانٮ۪ن پرٛانٮ۪ن پیٖرن ہٕنٛدۍ فوٹو گرن اندر چھِ تھٲومٕتۍ برکت خٲطرٕ تہٕ زیارتہٕ خٲطرٕ۔ یہِ وٕچھِو گۄڈٕ شیطانن کتہِ کٔر اختیار ابتدا۔ دپان ییٚلہِ بیٚیہِ اکھ یہِ جنریشن درٛاے، پتہٕ آیہِ بیٛاکھ جنریشن، شیطان آو یِمن نزدیٖک۔ دوٚپنکھ، ہتا تِم ہا ٲسۍ یِم تُہنٛدۍ بابہٕ صٲب، تُہنٛدۍ پرٛٲنۍ ٲسۍ، تِم نا ٲسۍ نہٕ زیارتٕے یوت کران تہٕ وۄتھان کارٕبارس، تِم ہا ٲسۍ اتھ تھوڑا پھشہِ ہنا تہِ دِوان، امہِ پتہٕ ٲسۍ نیران دۄہس پتہٕ پننہِ ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ۔ بنیٛاو وارٕ وارٕ اتھ پھش دیُن، یوٚتن تام کہِ ٲخری حدیثُک یہِ مرحلہٕ، چوٗنٛکہِ یہِ چھُ واریاہ طویل حدیث، ٲخرس پٮ۪ٹھ یُس پتہٕ جنریشن آے، تِمن فرمووُکھ، تِم ٲسۍ یِمن برونٛہہ کنٮ۪تھ تعظیٖمن، یِہنٛدِس شانس اندر سجدٕ کٔرِتھ نیران، الگٕے سروٗرا اوسُکھ اللہ تعالیٰ پتہٕ کران نصیٖب۔ فرماوان عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یہِ ٲس شیطان سٕنٛز ابتدا، ییٚمہِ ذٔریعہٕ تٔمۍ مجسمن ہٕنٛز، مورتین ہٕنٛز عبادت شروع کرنٲو یتھ کائناتس اندر۔ الکیس من دان نفسہ۔ تِم دُکاندار، تِم گرٕ وٲلۍ کرن اتٮ۪ن پننٮ۪ن پانن محاسب، یِمن دُکانن ہٕنٛزن برکتن خٲطرٕ تہٕ گرن ہٕنٛزن تحفظ خٲطرٕ یِمو گرس اندر کینٛژن اولیاء اللہن ہٕنٛز تصویٖر چھِ تھایمٕژ۔ کانٛہہ خٲر چھُنہٕ تتھ اندر۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، یتھ گرس اندر کٲنٛسہِ ہٕنٛز تصویٖر آسہِ یا ہوٗن آسہِ، تتھ گرس اندر چھِنہٕ رحمتٕکۍ فرشتہٕ دٲخلٕے گژھان۔ اور ییٚمہِ کِس شرحس اندر شارحیٖنو کوٚر بیان، ییٚلہِ نہٕ رحمتٕکۍ فرشتہٕ یا فرشتے تتھ گرس اندر ژاے نہٕ کِہیٖنۍ، یتھ اندر ہوٗن آسہِ یا یتھ اندر تصویٖرٕ آسن چِپکٲیِتھ یِمن دیوارن پٮ۪ٹھ۔ فرماوان، ییٚلہِ نہٕ تور فرشتے آے، سانہِ عبادتہٕ اللہ تعالیٰ سٕنٛدِس بارگاہہِ اندر نِنہٕ وٲلی ییٚلہِ نہٕ آے، تِم کپٲرۍ واتن رۄب سٕنٛدِس دربارس اندر تِم عبادتہٕ؟ الکیس من دان نفسہ۔ فرماوان، عنقریب نیرِ میانہِ اُمتہٕ أنٛدرٕ اکھ جماعتھا، یِم حلال زانن یِم چیٖز پانس خٲطرٕ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ہس ییٚلہِ سوال آو کرنہٕ، ماذا تقول عن الغناء؟ اسہِ ؤنۍتو گٮ۪ونہٕ کِس بارس اندر کیٛاہ چھِو تُہۍ ونان؟ تِم فرماوان، ان الغناء ینبت النفاق فی القلب۔ بے شک گٮ۪وُن چھُ أکِس مُسلمان سٕنٛدِس، أکِس مومن سٕنٛدِس دِلس اندر نفاق وۄپداوان۔ کما ینبت الماء الزرع، یِتھ کٔنۍ آب دانٮ۪س وۄپداوان چھِ، تھل چھُ کھالان، یوٗت تتھ آب سگوو، تِتھے پٲٹھۍ چھُ گٮ۪وُن أکِس مومن سٕنٛدِس دِلس اندر نفاقس، نفاق پرستی وۄپداوان۔ اور علماءن ہُنٛد مشہوٗر قول اتھ بارس اندر، یُس گٮ۪وُن بوزن وول چھُ آسان، سُہ چھُ ضروٗر بہ ضروٗر دیوٗس آسان۔ تٔمِس اندر چھِ بے غیرتی ٹھوٗس ٹھوٗس کر آسان، چاہے سُہ پتہٕ تمیُک مظاہرٕ کران آسہِ یا باطنی طور تٔمِس أنٛدٕرۍ آسہِ۔ فرماوان امام ابو حنیفہ رحمۃ اللہ علیہ، ییٚلہِ تِمن آو وننہٕ گٮ۪ونہٕ کِس بارس اندر، تِمو فرمو، الغناء حرام، بے شک گٮ۪وُن چھُ حرام، وسماعہ من الذنوب، اور تمیُک بوزُن چھُ بڑیو گۄنہو أنٛدرٕ۔ اڑٮ۪ن لُکن چھُ آسان پرٛاہ ژامُت، تِم چھِ آسان نیوزے یاژٕ وٕچھان، تِمن چھنہٕ پَیی بدکٲری ہٕنٛز یِم شاخہٕ چھےٚ، یُس قرآنِ مجیدس اندر آو وننہٕ، لا تقربوا الزنا، بدکٲری ما گٔژھِو قریب تہِ۔ قریب سۭتۍ وٕچھزیو تمام تفاسیر تہٕ احادیثن ہٕنٛز شرح۔ قریب سۭتۍ چھِ مُراد أچھن ہٕنٛز بدکٲری، کنن ہٕنٛز بدکٲری، زبانہِ ہٕنٛز بدکٲری، اتھن ہٕنٛز بدکٲری، کھۄرن ہٕنٛز بدکٲری۔ مطلب کیٛاہ گوٚو؟ یِم ییٚلہِ بدکٲری یا فواحشات یا گۄناہہِ کبیرہ، یتھ أسۍ زنا لفظ چھِ ونان، یِم چھِ تَمِکۍ سبب بنان تتھ تام واتنس۔ ییٚلہِ اِنسان یِمن چیٖزن اندر لاپروٲہی کرِ، سُے گوٚو تقربوا الزنا، بدکٲری نزدیٖک گژھُن۔ ییٚلہِ اِنسان کنو کِنۍ بُرٕ بوزِ، فحش گویی آسہِ بوزان، یِہوٚے اِنسان چھِ دِلس اندر چھِ وحشی جانور گژھان پٲدٕ، پتہٕ چھُنہٕ سُہ لۄکٹٮ۪ن کم سِن بچین تام بخشان۔ ییٚلہِ أکِس اِنسان سٕنٛز زبانٕے محفوٗظ روٗز نہٕ، أسۍ کِتھ کٔنۍ دَپو سانہِ ماجہِ کورِ روزن عالمس اندر محفوٗظ؟ تِکیٛازِ کہِ اَمی زبانہِ سۭتۍ چھِ أسۍ پتہٕ بیٚکہِ سُنٛد دِل پھُسلاوان اور بدکٲری نزدیٖک کرناوان۔ اَڑٮ۪ن چھِ عادت، نیوزے آژٕ، پتہٕ ٲسۍ تن تتہِ نیوز اینکر فیمیلٕے، مس یَلہٕ ترٛٲوتھٕے، تٔمِس چھُ مزٕ یِوان أمۍ سُنٛد بوزنس۔ کٲنٛسہِ اِنسان سُنٛد چھُ الگٕے حالتھا آسان۔ أڑۍ چھِ آسان گٮ۪وُن بوزان، آسان نوٚوُے پرٛاہ، أڑۍ چھِ وَنان، ہے، سفر اوس طویٖل، اَسہِ دوٚپ کُنسٕے زٔنِس اوسُم دِل بہلٲیی گژھٮ۪م، سفر کٹٲیی گژھٮ۪م۔ اَسہِ چھِ آسان سانہِ ماجہِ کورِ فردِ بِہِتھ، دَپان، ہَتہٕ حظ، أسۍ ٲسۍ فردِ بِہِتھ، اَسہِ دوٚپ تانۍ کَنہٕ خوشیا گژھِ۔ کَنہٕ خوشی مُتعلِق بوٗزِو امام ابو حنیفہ رحمۃ اللہ علیہ کیٛاہ فرماوان۔ فرماوان، "ان السماع فسق"۔ بے شک عموٗمی طور اگر کٲنٛسہِ ہٕنٛدٮ۪ن کنن گٮ۪وُن گوٚو، پتہٕ ژوٚل نہٕ سُہ تتٮ۪ن، سُہ بیوٗٹھ نارملی تتھ مجلس اندر۔ یہِ نارملی گٮ۪وُن بوزن وول یُس یہِ گٮ۪وُن چھُ بوزان، یہِ شخص چھُ فاسق۔ وۄنۍ گوٚو یُس شخص یہِ آسہِ دپان، بہٕ چھُس لذت حٲصِل کرنہٕ خٲطرٕ گٮ۪وُن بوزان، دِل کہِ اطمینان تہٕ سروٗرٕ خٲطرٕ چھُس بہٕ گٮ۪وُن بوزان، فرماوان، "والتلذذ به کفر"، ییٚمۍ لذت حٲصِل کرنہٕ خٲطرٕ گٮ۪وُن بوٗز، امام ابو حنیفہ رحمۃ اللہ علیہ تہٕ بیٚیہِ تِہنٛدٮ۪ن اصحابن ہُنٛد فتویٰ، تٔمۍ کوٚر عملی کفر۔ وۄنۍ یِمو یِہوٚے کارٕے آسہِ تھوٚومُت، یِم پنُن روزگار آسن گٮ۪وُن سۭتی چلاوان، یِم فِلمہٕ کیسٹہٕ آسن بٲگراوان، کٕنان آسن، یِم ریکارڈ کیسٹہٕ آسن کٕنان، یِم دُکانن پٮ۪ٹھ چِپن اندر فِلمہٕ تہٕ ریکارڈ ڈاوُن لوڈ کٔرِتھ پنُن روزگار آسن کماوان، تِم وٕچھن گۄڈٕ تِہُنٛد روزگار چھا حلال کِنہٕ حرام۔ فرماوان امام مالک رحمۃ اللہ علیہ ہسا سوال کرنہٕ، "عما یرخص فیہ اہل المدینہ من الغناء؟" اے امام مالک رحمۃ اللہ علیہ، تُہۍ چھِو مدینٕکۍ باشند، اللہ تعالیٰ واتنٲیِن اَسہِ سارنٕے حرمینن ہٕنٛز زیارت کرناونہٕ۔ امام مالک رحمۃ اللہ علیہ اوس مدینُک امام، ائمہ اربعہ أنٛدرٕ جلیل القدر ائمہ۔ أمۍ سٕے آو سوال کرنہٕ، اَسہِ ؤنۍ تو، مدینس اندر یُس یہِ حالت تۄہہِ پنُن تتیُک ماحول پاے چھو، اَسہِ ؤنۍ تو، مدینس اندر گٮ۪ونہٕ کِس بارس اندر کیٛاہ معاملہٕ اوس؟ تتہِ تہِ ٲسیا تتِکۍ مسلمان گٮ۪وان آسان؟ قرآن و سنتٕکۍ دعوے دار ٲسیا تتہِ تہِ؟ عاشقِ رسول صلی اللہ علیہ وسلم ٲسیا تتہِ تہِ گٮ۪وان تہٕ گٮ۪وُن بوزان آسان؟ امام مالک رحمۃ اللہ علیہ واپس جواب دِوان، فقال مالک، "لا يفعله عندنا الا الفساق۔" مدینس اندر چھُوا تُہۍ گٮ۪وَن والٮ۪ن یا گٮ۪ونہٕ کِس بارس اندر تُہۍ مےٚ پرٛژھان؟ بوٗزِو، مدینس اندر اگر یہِ گٮ۪ونٕچ عمل ٲس سرزد سپدان، تتہِ کیو فٲسق تہٕ زندیٖقن ہٕنٛدِ زبٲنۍ ٲس یہِ گژھان۔ یعنی کہِ مدینس اندر یِم فٲسق لُکھ ٲسۍ، یِم فسق و فجورس اندر مبتلا ٲسۍ، یہِ ٲس تِہنٛزٕے کٲم۔ مومنن ہُنٛد شیوا اوس نہٕ گٮ۪وُن بوزُن یا گٮ۪وُن۔ یِتھے پٲٹھۍ فرماوان امام مالک رحمۃ اللہ علیہ آو سوال کرنہٕ، فإنه نهى عن الغناء وعن استماعه وقال إذا اشترى جارية فوجدها مغنية كان له أن يردها بخيار العيب۔ امام مالک رحمۃ اللہ علیہ آو سوال کرنہٕ، اسہِ ؤنۍ تو گٮ۪ونہٕ کِس بارس اندرے تُہۍ منع چھِو کران زِ گٮ۪وُن مہ بوٗزِو، اتھ کِن امہِ کِس شدتس کِس بارس اندر ؤنۍ تو اسہِ کینٛہہ۔ امام مالک رحمۃ اللہ علیہ فرماوان، إذا اشترى جارية فوجدها مغنية، اگر کٲنٛسہِ کانٛہہ لونڈی مٔلۍ ہیٚژ، امہِ پتہٕ أنِن گرٕ، گرٕ أنِتھ لٔجِس پَے أمِس اندر چھِ گٮ۪ونٕچ خصلت، گٮ۪ونُک عٲب، چاہے گٮ۪ونُک چاہے گٮ۪وُن بوزنُک۔ فرماوان، كان له أن يردها بالعيب، أمِس انسان خٲطرٕ چھُ یہِ جٲیز، خیارِ عیب کِس بُنیادس پٮ۪ٹھ لوٹاوِ یہِ أمِس واپس، ییٚمِس سۭتۍ أمِس سودا آسہِ کوٚرمُت۔ علماء احناف، تِم فرماوان، اگر کٲنٛسہِ شخصن نکاح کوٚر، گرٕ أنِتھ خاندارٕنۍ، گرِ لٔجِس پَے یہِ چھِ گٮ۪وان یا أمِس چھِ گٮ۪ونٕچ بوزنٕچ یہِ بُرٕ عادت، فرماوان، یہِ کٔرِن گۄڈٕ أمِس اصلاح، یہِ دٔپِن أمِس، ہے، یہِ أمہِ نِش روز باز، تِکیٛازِ کہِ نکاح چھِنہٕ کٔرمٕتۍ۔ اگر نہٕ سۄ باز آے، فاضربوها، تیٚلہِ کٔرنَس ڈانٛٹھ ڈپٹھ، تھوڑا لٲینَس۔ اگر نہٕ تَمہِ پتہٕ تہِ سۄ باز آے، اَمہِ برونٛہہ چھِ تَتھ اندر یِوان، تیٚلہِ کٔرِن بستر الگ۔ ییٚلہِ نہٕ پتہٕ ڈانٛٹھ ڈپٹھ پتہٕ تہِ اَمہِ نِش پتھ روٗز، تیٚلہِ چھِ أمِس انسان سٕنٛدِ خٲطرٕ وٲجِب فرض، یہِ دِیہِ تٔمِس طلاق، یہِ ہیٚکہِ نہٕ تٔمِس پننِس نکاحس اندر تھٲوِتھ۔ وۄنۍ ؤنۍ تو تِمن بے غٲرت مردن، یِمن پَے چھِ ہمساین دوٗر دراز علاقس اندر چھِ خاندر چلان، سُہ چھُ آسان پانہٕ گرِ لیفہِ تل، خاندارِنۍ چھےٚ سۭتۍ رۄکُس تہٕ گٮ۪وُن نغمہٕ آسان ونان۔ فرماوان امام شافعی رحمۃ اللہ علیہ، خلفت بالعراق شيئا احدثته الزنادقة۔ امام شافعی رحمۃ اللہ علیہ ونان، سُہ اوس عراقُک، دپان، مےٚ ترٛوو عراق، مےٚ کٔر ہجرت تتہِ، بہٕ روٗدُس نہٕ تتہِ۔ یتھ حالتہِ اندر ترٛوو مےٚ عراق، احدثته الزنادقة، تتہِ کیو زندیٖقو اوس تتہِ چیٖز اکھ نورومُت، يسمونها عفوا، يسموه تكبير، تِمو اوس تتھ تکبیٖر تھوٚومُت ناو، تکبیٖر نہٕ کینٛہہ، تکبیٖر۔ فرماوان، تمہِ تکبیٖر سۭتۍ کیٛاہ ٲسۍ تِم کران؟ يشتغلون به عن القرآن، تِم ٲسۍ لُکن قرآن چہِ تلاوت تہٕ تمہِ کہِ سمجھ بوٗزۍ نِش پتھ رٹان۔ امام ابن القیم رحمۃ اللہ علیہ فرماوان، تکبیر چھِ ونان گٮ۪ونس۔ یعنی کہ عراقس اندر تتہِ کیو زندیقو اوس گٮ۪وُن نورومُت۔ تمہِ گٮ۪ونہٕ کہِ وجہ سۭتۍ ٲسۍ تِم قرآن نِش پتھ رٹان۔ سُے گوٚو امام ابو قتادہ رحمۃ اللہ علیہ سُنٛد قول۔ تِم چھِ فرماوان، ییٚلہِ شیطان، ابلیس، وۄنۍ زٔمیٖنَس کُن منتقل آو کرنہٕ، ییٚمہِ وِزِ آدم علیہ الصلوۃ والسلام تہٕ حوا علیہ السلام آیہِ یَتھ کائناتَس کُن سوزنہٕ، منتقل آیہِ جنتہٕ پٮ۪ٹھ یور کرنہٕ، ابلیس تہِ آو آسمانہٕ پٮ۪ٹھ زٔمیٖنَس کُن منتقل کرنہٕ۔ ابلیسن ووٚن رۄبَس، رۄبا، مےٚ دِ ژٕ مۄہلت۔ قرآنِ مجیدس اندر چھِ امیُک ذکر اور تفسیرن اندر ہیٚکِو تُہۍ أمِس شرح پتہٕ پٔرِتھ۔ بہٕ چھُس اختصاراً مفہوم کران بیان۔ ابلیسن ووٚن، دوٚپنس، مےٚ دِ مۄہلت۔ دوٚپنس، مۄہلت کٔرِتھ رٔٹِتھ کیٛاہ کرکھ؟ دوٚپنس، ییٚتہِ ییٚتہِ چٲنۍ بندٕ تِم کرکھ گمراہ۔ رۄبن فرمونس، دوٚپنس، نیر سا، کرُکھ گمراہ یِم ژےٚ پننہِ آوازِ سۭتۍ تگنے گمراہ کرٕنۍ، بصوتک۔ مگر یِم میٲنۍ حقیٖقی بندٕ آسنے، ییٚتہِ ییٚتہِ لٹہِ، ییٚمہِ ییٚمہِ پھِرِ یِن تِم مےٚ مغفرت منٛگنہِ، تَمہِ تَمہِ وِزِ کرکھ مغفرت، تِم ہٮ۪ککھ نہٕ ژٕ دوزخ واتنٲوِتھ کینٛہہ۔ یُس یہِ اتٮ۪ن وننہٕ چھُ آمُت، نیر کرُکھ گمراہ بصوتک، پننہِ آوازِ سۭتۍ۔ امام ابو قتادہ رحمۃ اللہ علیہ فرماوان، شیطان سٕنٛز آواز چھےٚ گٮ۪وُن۔ تٔمۍ سٕنٛدۍ وسواس گٔے الگ ٲسۍتٕے۔ یِتھ کٔنۍ مگر قرآنٕچ تلاوت چھِ گژھان، تَمیُک متضادس اندر چھِ گٮ۪وُن، یُس شیطان سُنٛد ہتھکنڈ تہٕ ہتھیار چھُ۔ فرماوان امام شافعی رحمۃ اللہ علیہ فرماوان، یرد شہادۃ المغنی والمغنیہ ویقول ان الغناء یشتت المروءۃ۔ امام شافعی رحمۃ اللہ علیہ سُنٛد بیٛاکھ اکھ قول، تِہُنٛد منہج، فرماوان، تِم ٲسۍ نہٕ گٮ۪وَن وٲلۍ سُنٛد یا گٮ۪وَن بوزنہٕ وٲلۍ سٕنٛز گوٲہی مانان کینٛہہ۔ یِہوٚے فتویٰ چھُ ہورٕ امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد۔ تِم چھِ ونان، یُس شخص گٮ۪وان آسہِ یا گٮ۪وُن بوزان آسہِ، سُہ شخص ہٮ۪کون نہٕ گواہ بنٲوِتھ کینٛہہ۔ سُہ چاہے پتہٕ نِکٕچ مجلس آسہِ، سُہ کاروبارٕچ مجلس آسہِ، گٮ۪وَن وول یا گٮ۪وُن بوزن وول ہٮ۪کون نہٕ گواہ بنٲوِتھ کینٛہہ۔ تٔمۍ سٕنٛز شہادت چھِ مردوٗد۔ فرماوان، وَأَمَّا مَذْهَبُ الْإِمَامِ أَحْمَدَ فَقَالَ عَبْدُ اللَّهِ ابْنُهُ۔ فرماوان امام احمد رحمۃ اللہ علیہ، امام احمد بن حنبل رحمۃ اللہ علیہ، ییٚمِس أسۍ ونان چھِ، تٔمۍ سُنٛدُے نیٚچوٗ ونان، دپان، مےٚ ہسا پرُژھ پننِس بابہٕ صٲبس گٮ۪ونہٕ کِس بارس اندر۔ فرماوان، تِمو فرموو اور، الغناء حرام، بے شک گٮ۪وُن چھُ حرام، ینبت النفاق فی القلب، یہِ ہسا چھُ مومن سٕنٛدِس یا بندٕ سٕنٛدِس دِلس اندر نفاق وۄپداوان۔ یہِ کیٛاہ مطلب گوٚو نفاق؟ نفاق چھےٚ خصلت منافق سٕنٛز۔ أمۍ سٕنٛدِس دِلس اندر چھِ اکھ الگ بیٲنی آسان، ظٲہِر چھِ آسان الگ بیان کران۔ پتہٕ منافق کۄم گٔے؟ منافق گٔے تِمے یِمن پٮ۪ٹھ فجر تہٕ عشاء چھِ پتہٕ گۄبان۔ تتھ بدِ مدِ مقابل اگر گٮ۪ونٕچ مجلس آسہِ، تتہِ گوٚو سروٗد تہٕ تتہِ گوٚو مزٕ۔ تتہِ چھنہٕ پتہٕ أچھ ٹُوِنۍ گژھان۔ تراویح اندر اگر 20 پٮ۪ٹھ اوٚڑ گٲنٛٹہٕ اکھ انسان زٕ رکٲژ پرِ، ہے مولوی صٲب، تھوڑا ہنا تیزٕے پہم۔ ژےٚ چھِی نا یتھ اندر یِم بیمار شخص نظرِ گژھان صفن اندر کینٛہہ؟ ژےٚ چھی نا اُمتُک کانٛہہ خیال؟ اور اتھ پٮ۪ٹھ چھِ بیٛاکھ اکھ تُف، یِم تہِ سوشل میڈیاہس پٮ۪ٹھ مٲنٛز رٲژن ہٕنٛز مجلس وائرل چھو گژھان، تتہِ آسیو کارا کُلی تہٕ کلس پٮ۪ٹھ ٹوٗپۍ تھٲوِتھ، بُتھِس پٮ۪ٹھ ریش تھاون وول ضروٗر بہ ضروٗر تۄہہِ نظرِ گژھان۔ سُہ تہِ چھُ آسان فرصت سان وٕچھان، یہِ ڈی جے سسٹمے کران تہٕ کران کیٛاہ، یہِ نٔو طرز زندگی کِژھ چھےٚ۔ ہورٕ ونے سانیو اسلافو تٔتھۍ، ییٚتہِ ییٚتہِ دف تہٕ رباب وزان آسہِ، تتھ جایہِ شیطان نژان یا نژان آسہِ، تی آسن کران یہِ نہٕ شوٗبان آسہِ، توے صاحب بلایہِ سوزان آسہِ۔ الکیس من دان نفسہ۔ فرماوان فضیل بن عیاض رحمۃ اللہ علیہ۔ فضیل بن عیاض رحمۃ اللہ علیہ چھِ کبار علماء أنٛدرٕ اکھ بوٚڑ بار عالم دین گُزریومُت، اسلافو أنٛدرٕ چھُ۔ ییٚمِس متعلق امام احمد بن حنبل رحمۃ اللہ علیہ فرمو، اگر دُنیا زٕ حصہٕ یِن کرنہٕ، أکِس یی مشرق وننہٕ، بیٚکِس یی مغرب وننہٕ، بہٕ چھُس نہٕ یتھ کتھِ اندر ہچکچاوان کینٛہہ زِ مشرقس اندر چھُ ساروی کھۄتہٕ بوٚڑ بار امام فضیل بن عیاض رحمۃ اللہ علیہ۔ تیوٗت علم تھاون وول اوس۔ اور تعریف کرن وول چھُ امام احمد بن حنبل رحمۃ اللہ علیہ۔ فرماوان فضیل بن عیاض رحمۃ اللہ علیہ، ییٚلہِ تٔمِس گٮ۪ونہٕ کِس بارس اندر سوال آو کرنہٕ، اسہِ ؤنۍ تو، یہِ گٮ۪وُن چھُ کیٛاہ؟ حلال چھا، حرام چھا، حق چھا، باطل چھا، جٲیز چھا، ناجٲیز چھا، خطرناک چھا، لذت آمیز چھا، کیٛاہ چھُ؟ فضیل بن عیاض رحمۃ اللہ علیہ مختصر جملہٕ ونان، فرماوان، ان الغناء، بے شک یُس گٮ۪وُن چھُ، رقیۃ الزنا، یہِ چھُ بدکٲری ہُنٛد جاڑ پھوٗک۔ کٲنٛسہِ آسہِ بچہِ کھوژمُت، کانٛہہ شخص آسہِ پانہٕ کھوژمُت، أمِس آسہِ نظر لٔجمٕژ، یہِ چھُ یِوان اَسہِ مولوین نِش، ہے مولوی صٲب، پھۄکہٕ رژھا، أسۍ چھِس پران قرآن چہِ آیتہٕ، احادیثن ہٕنٛدۍ اذکار، پھۄکھ دِوان، اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ چھِ شفا گژھان۔ اتھ چھِ ونان رقیہ شرعیہ۔ امہِ سۭتۍ چھِ انسانس نقصہٕ نِش، زرٮ۪ر نِش شفا دِوان اللہ تعالیٰ۔ یہِ چھُ جٲیز رقیہ، جٲیز پھۄکھ۔ فضیل بن عیاض رحمۃ اللہ علیہ دپان، یُس یہِ گٮ۪وُن چھُ، یہِ چھُ بدکٲری ہُنٛد پھۄکھ، جاڑ پھوٗک۔ ییٚلہِ أکِس انسانس پٮ۪ٹھ یہِ گٮ۪وُن آو ترٛاونہٕ، أمِس پٮ۪ٹھ چھِ پتہٕ تِمے تِمے چیٖز، تِمے تِمے خیالات، تصورات ذہنس اندر نپان، یِم پتہٕ أکِس انسانس فواحشاتن، تفاحش یا بے حیٲیی تہٕ بدکٲری کُن چھِ دعوت دِوان۔ فرماوان یزید بن الولید رحمۃ اللہ علیہ، ییٚلہِ تِمن آو، تِہنٛدِس بارس اندر چھُ آمُت، فرماوان ییٚلہِ تِم أکِس قومس اندر آے، أتی لگٲوکھ بڑِ کرٛیٚکھ، ایاکم والغناء، خبردار، پنُن پان رٔٹِو گٮ۪ونہٕ نِش پتھ، فانہ ینقص الحیاء، تِکیازِ کہِ امہِ گٮ۪ونہٕ کہِ وجہ سۭتۍ گٔے حیا دٲری تہس تہٕ نہس۔ ان الغناء ینقص الحیاء، گٮ۪ونن ہا کٔر حیا دٲری کم۔ سکوٗلن ہٕنٛدۍ فنکشن وٕچھتو، فیئر ویل وٕچھتو، بٔڑۍ بجہِ محفل وٕچھتو، ییٚلہِ برونٛہہ کَنٮ۪تھ اُمتٕچ کوٗر، موج، بیٚنہِ چھِ آسان رۄقُس کران، تٔمِس چھِ آسان یورٕ مُسلمان جوان اغیار اصٕل پٲٹھۍ آسان نظارٕ تُلان۔ الکیس من دان نفسہ۔ فرماوان، ویزید فی الشہوہ۔ تُہۍ چھِوا ونان بدکٲری کیازِ چھِ لگان آز آیے دِن، کیازِ چھِ عزت یِوان لوٗٹنہٕ؟ فرماوان، گٮ۪ونہٕ کہِ وجہ سۭتۍ چھُ انسان شہوت پرست بنان۔ اکھ گٔے، ہر أکِس مردس اندر چھُ اللہ تعالیٰ ہن شہوتُک اکھ پہلو تھوٚومُت، مگر مومنن چھِ تتھ شہوتس پٮ۪ٹھ قابوٗ۔ تِم چھِ حلال استعمال تتھ کران، یعنی کہِ خاندر کٔرِتھ پننٮ۪ن خاندارنٮ۪ن نِش سُہ شہوت بُجاوان۔ بیٛاکھ گوٚو شہوت پرست، گرِ خاندارِنۍ آسنہٕ باوجوٗد لُکن ہٕنٛزن کورٮ۪ن پٮ۪ٹھ نظر ترٛاوٕنۍ۔ یُس نہٕ پننہِ خاندارنہِ نِش مطمئنٕے آسہِ گژھان، تٔمِس چھِ ونان شہوت پرست۔ شہوت پرست تٔمِس ونان، یُس پننہِ ماجہِ کورِ کُن تہِ آسہِ بُرٕ نظر تُلان۔ یہِ چھَنا سۄے پِروٲر ییٚتہِ مول آو بٔچی سۭتۍ غلط کران رٹنہٕ؟ یہِ چھَنا سۄے پِروٲر ییٚتہِ پننہِ باوزِ سۭتۍ آیہِ غلط کرنہٕ رٹان؟ یہِ چھَنا سۄے پِروٲر ییٚتہِ وتہِ پٮ۪ٹھ سانہِ ماجہِ کورِ بیٚنہِ پلو آیہِ بدلاوان بدلاوان وائرل کرنہٕ ویڈیو؟ یہِ کیٛاہ؟ فرماو، ویزید فی الشہوہ، گٮ۪ونہٕ کہِ وجہ سۭتۍ حظ چھِ شہوت پرست انسان بنان۔ فرماوان برونٛہہ کُن، ویہدم المروءہ، أمۍ حظ ژھُن لُکن ہُنٛد وقارٕے، معیارٕے ختم کٔرِتھ، مروتٕے۔ کانٛہہ عزتٕے روٗد نہٕ۔ ہُے گوٚو یورٕ قرآنِ مجیدس اندر یُس وننہٕ آو، فرموو، ویتخذہا ہزوا، امہِ گٮ۪ونہٕ کہِ وجہ سۭتۍ ٹھٹھٕ تہٕ مخولہٕ کرناوان۔ سُہ کیٛاہ مطلب گوٚو ٹھٹھٕ تہٕ مخول؟ ٹھٹھٕ تہٕ مخولس گٔے زٕ قٕسم۔ اکھ قٕسم گوٚو انسانس اندر یۄس دیندٲری آسہِ، تٔمِس انسان سٕنٛز تتھ دیندٲری یی سورُے اند ہٮ۪تھ تہس نہس کرنہٕ۔ بیٛاکھ گوٚو ییٚمیُک سُہ شارح تہٕ بیان داعی آسہِ، تتھ دیٖنس پٮ۪ٹھ یی پتہٕ طعن و تشنیع ہُنٛد اکھ اُنٛگٕج تُلنہٕ۔ عام فہمس اندر، بہٕ چھُس تۄہہِ برونٛہہ کنٮ۪تھ ممبرس پٮ۪ٹھ کھڑا گژھان، تُہۍ چھِو مےٚ وٕچھان ولی اللہ چہِ نظرِ، تُہۍ چھِو دپان یہِ چھُ آسان اَسہِ ونان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ آسہٕ بہٕ نیٚبرٕ کنہِ ہُتٮ۪ن گٮ۪وُن بوزان، بہٕ آسہٕ گٮ۪ونہٕ چہِ مجلسہِ اندر، یُس مقتدی مےٚ یورٕ بوٚڑ بارٕ ولی اللہ تہٕ داعی آسہِ سمجھان، ییٚلہِ یِہوٚے مےٚ پگاہ ہُتٮ۪ن گٮ۪ونہٕ چہِ مجلسہِ اندر یا گٮ۪وُن گٮ۪وان یا گٮ۪وُن بوزان وٕچھِ، یہِ دَپہِ، یہِ مےٚ پیٖرِ پٮ۪ٹھ واز آسان پَران۔ مۄکلیو میٲنۍ مروت، یُس کیریکٹر مےٚ أمۍ سٕنٛزن نظرن اندر اوس کھڑا کوٚرمُت، یہِ گوٚو تہس نہس أتی۔ أتھۍ چھِ وَنان وَیَتَّخِذَہَا ہُزُوًا۔ بیٛاکھ کیٛاہ گوٚو؟ بیٛاکھ وَیَتَّخِذَہَا ہُزُوًا گوٚو، بہٕ چھُس وَنان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم علی منہج الصحابہ۔ أسۍ ہسا چھِ قرآن و سنت مانان صحابہن ہٕنٛدِس منہج کِس بُنیادس پٮ۪ٹھ۔ تَمہِ علاوٕ نسا چھِنہٕ أسۍ مانان۔ یورٕ چھِ بیٛاکھ اکھ جماعتھا گژھان کھڑا۔ تِم چھِ دپان، ہے، یہِ کُس دیٖن؟ یہِ ہسا گٔے وہابی موٗمٮ۪نٛٹ، یہِ ہسا گٔے لا دیٖنیت، یہِ ہسا گٔے یپٲرۍ اپٲرۍ غلط۔ ؤلِو سا، أسۍ ہاوو تۄہہِ کِتھ کٔنۍ چھُ مُرشِدَن ہُنٛد گرٕ، محفِل کِتھ کٔنۍ چھِ گٮ۪ونٕچ کرٕنۍ کھڑا۔ سُہ ییٚلہِ مُرشِد کرون رٲضۍ، رۄب کرِ پتہٕ تی، یہِ سون مُرشِد ونٮ۪س، نعوذ باللہ۔ تِم چھِ گٮ۪ونہٕ کہِ ذٔریعہٕ لاگان یہِ اللہ تعالیٰ سُنٛد قُرب حٲصِل کرُن۔ ییٚلہِ گٮ۪وُن یی دیٖن بنٲوِتھ پیش کرنہٕ، دپان، اتھ دیٖنس تہِ یی کھٹہٕ تہٕ مکھولہٕ کرنہٕ۔ تاریخ چھِ اتھ پٮ۪ٹھ گواہ۔ پیغمبر رحمت صلی اللہ علیہ وسلم تہٕ بیٚیہِ خیر القرون یُس اوس، تتھ اندر اوس نہٕ یہِ تیوٗت عروج لٔبِتھ یہِ گٮ۪وُن، تِکیازِ کہِ پیغمبرن ٲس پانہٕ اتھ قلع قمع کوٚرمُت۔ یہِ اوس مُسلمانن ہٕنٛدیو صفو أنٛدرٕ یہِ گٮ۪وُن اند ہٮ۪تھ رفع دفع گوٚمُت، زائل، ختم گوٚمُت۔ یہِ کپٲرۍ آو تیٚلہِ مُسلمانن درمیان بیٚیہِ؟ تاریخس اندر چھُ شخص اکھ درٛامُت، تٔمِس چھُ ناو اوسمُت ابن المطہر۔ یہِ شخص چھُ رافضی اوسمُت۔ ییٚلہِ یہِ روافضیت ترٲوِتھ اہل سنت والجماعت کِس زمرس اندر ژاو، چونکہ اہل سنت والجماعتس 400 ہجری پتھ کُن، 600 ہجری ڈیکیڈز یِم ٲسۍ، تمہِ وِزِ ٲسۍ پتہٕ الگ الگ سکول آف تھاٹ بنیامٕتۍ۔ حنفی ٲسۍ الگ تھاٹ، مالکی اوس الگ، شافعی، حنبلی، یِم ٲسۍ الگ الگ۔ یِتھے پٲٹھۍ چھِ الگ الگ باقٕے تِم فرقہٕ تہِ بنیامٕتۍ، یِم پتہٕ گمرٲہی اندر آیہِ، یِمو گمرٲہی اختیار کٔر۔ علماؤ دیُت تہِ تِمن گمراہ فتوا، تِمن ہُنٛد چھُ الگ ذکر۔ اگر اللہ تعالیٰ ہن کُنہِ وِزِ توفیق دیُت، سُہ کرو بیان۔ دپان ییٚلہِ یِمن سیکٹن اندر ژاو، یتھ اہل سنت والجماعتس اندر ژاو، اتہِ اوس نا وۄنۍ أمِس أکِس سیکٹس اندر ضروٗری اژُن، نیوٹرل کپٲرۍ روزِ ہا؟ تِکیازِ کہِ علم اوس چھکرٲوِتھ یِمن سارنین سیکٹن اندر۔ الگ الگ فقہ اوس، اور انسان ہیٚکہِ نہٕ کُنہِ أکِس سیکٹس اند ہٮ۪تھ نکار کٔرِتھ کینٛہہ۔ یتھ دیٖنس یۄس بُنیاد چھےٚ، ہر کُنہِ سیکٹس اندر چھِ ہنا ہنا تمِچ بیان، اور تٔتھۍ چھِ پتہٕ از دورِ حاضرس اندر یُس قرآن و سنتٕچ کانٛہہ مطلقاً جماعت چھِ آسان، سُہ سورُے رٔٹِتھ چھُ سُہ پتہٕ تتھ اندر اکھ سیوٚد وسط اختیار کران۔ فرماوان، ییٚلہِ یہِ یتھ اہل سنت والجماعتس اندر ژاو، اتہِ ژاو یہِ صوفین ہٕنٛدِس سیکٹس اندر۔ اور صوفین ٲسۍ مشہوٗر زٕ سیکٹ۔ اکھ اوس حسن بصری رحمتہ اللہ علیہ سُنٛد، یتھ أسۍ پٔزۍ پٲٹھۍ چھِ ونان، یہِ ٲس حقس پٮ۪ٹھ۔ حسن بصری رحمتہ اللہ علیہ اوس تابعینو أنٛدرٕ اور بہتریٖن ائمہ أنٛدرٕ اوس۔ یِم ٲسۍ عابدین، قرآن و سنت کہِ مطابق پنٕنۍ زندگی گُزارن وٲلۍ صوفی۔ بیٛاکھ صوفیت سیکٹ اوس، یِم گٮ۪وُن اَکہِ قٕسمہٕ أتھۍ تفاحُشس قریب ٲسۍ آسان۔ ییٚلہِ اہل سنت والجماعتس اندر ژاو، تتہِ تہِ ژاو صوفی سیکٹس، اور صوفی سیکٹس اندر تہِ ژاو یہِ، أسۍ دپو از کِس دورس اندر وارثی سیکٹس اندر ژاو یہِ۔ یہِ گٮ۪وُن آو یِتھ کٔنۍ روافضیت پٮ۪ٹھٕ اہل سنت والجماعتس اندر۔ پتہٕ چھِ أمِس متعلق آمُت آخرس پٮ۪ٹھ، ییٚلہِ أمۍ سٕنٛدۍ ٲخری مراحل ٲسۍ، اہل سنت والجماعت اندرٕ نیٖرِتھ ژاو یہِ بیٚیہِ واپس روافضیت، اور رٲفضی حالتہِ اندرٕے گوٚو سُہ پتہٕ وفات تہِ۔ أمِس اوس ناو ابن المطہر۔ یِتھ کٔنۍ چھِ آمٕژ یتھ اُمتس اندر، یتھ اہل سنت والجماعتس اندر یہِ گٮ۪وُن۔ اَمی چھِنہٕ أسۍ آز بعضے لایہِ بغٲر واز تہِ شرپان کینٛہہ، تِکیازِ کہِ اَسہِ چھُ عادتھٕے وۄنۍ گوٚمُت۔ اگر قرآن تہٕ حدیث تہِ آسہِ، یہِ گژھِ یُن تتھ طرزس اندر وننہٕ، ییٚمہِ سۭتۍ سٲنِس دِلس سرور یی ہا۔ الکیس من دان نفسہ۔ ابن القیم رحمۃ اللہ علیہ فرماوان، حب الکتاب وحب الحان الغناء۔ اکھ گوٚو کتابہِ ہُنٛد محبت، یعنی کہِ قرآن مجیدُک محبت، بیٚیہِ گوٚو گٮ۪ونُک محبت۔ امام ابن القیم رحمۃ اللہ علیہ فرماوان، فی قلب عبد لیس یجتمعان، یِم ہٮ۪کن نہٕ ہرگز تہِ أکِس بنٛدٕ سٕنٛدِس دِلس اندر یِکوَٹے جمع گٔژھِتھ۔ اگر یہِ مُسلمان گٮ۪وُن بوزن وول چھُ یا گٮ۪ونس سۭتۍ محبت تھاون وول چھُ، تیٚلہِ چھُنہٕ أمِس قرآن مجیدُک محبت کینٛہہ۔ اگر أمِس مُسلمانس قرآن مجیدُک محبت چھُ، تیٚلہِ آسہِ نہٕ أمِس تیٚلہِ گٮ۪ونس سۭتۍ محبت کینٛہہ۔ یہِ چھُ نارمل چیٖز۔ اگر انسان کثرت سان گٮ۪وُن چھُ بوزان، مگر قرآنٕچ تلاوت چھس نہٕ نصیب گژھان یا قرآن بوزُن چھُس گوٚب گژھان کنن پٮ۪ٹھ، تیٚلہِ سمجھِن یہِ، أمِس پٮ۪ٹھ چھِ گٮ۪ونٕچ یِم اثرات، مُضر اثرات چھِ، تِم چھِ أمِس پٮ۪ٹھ وۄنۍ لاحق گٔمٕتۍ۔ الکیس من دان نفسہ۔ اسہِ أنٛدرٕ چھُ عقل مند سُے یُس پننِس پانس محاسب کرِ۔ یہِ گٮ۪وُن چھُ سُہ نحوست، ییٚمہِ دورِ حاضرس اندر اسہِ مُسلمانن ہُنٛد مروت وقار اند ہٮ۪تھ منہدم ژھُن کٔرِتھ۔ سُہ وقارٕے روٗد نہٕ کُنہِ۔ نہ چھِ وۄنۍ حیا کورِ پننِس مٲلِس تھی، بڑٮ۪ن بڑٮ۪ن باین تھی، نہ چھِ نیٚچوِس ماجہِ تھی تہٕ بیٚنٮ۪ن تھی۔ اِکوٹے چھِ فیملی آسان سینما ہالٕکۍ پٲٹھۍ گرس اندر فلمہٕ وٕچھان۔ اڑیو چھِ آسان رِنٛگ ٹیوٗن تھٲومٕتۍ، تُہۍ وٕچھِو سانٮ۪ن نٮ۪مازن ہُنٛد حال۔ امام چھُ آسان بٕتھِ قرات کران، پٔتۍ کِنۍ چھُس رِنٛگ ٹیوٗن آسان، سُہ چھُ آسان کُنہِ فلمہِ ہُنٛد بیک گراوُنٛڈ ریکارڈُک میوٗزک۔ الکیس من دان نفسہ۔ بیٛاکھ اکھ طوٗفانہ گوٚو، بعضے چھِ أسۍ واز تلاوت آسان بوزان، تتھ چھُ پٔتۍ کِنۍ بیک گراوُنٛڈس منٛز میوٗزک آسان چلان۔ انا للہ و انا الیہ راجعون۔ یوٗت چھا یہِ حلقہٕ سمجھمُت؟ امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد فتویٰ کرو آخرس پٮ۪ٹھ بیٚیہِ بیان، ان السماع فسق والتلذذ بہ کفر۔ یُس عموٗمی نارمل پٲٹھۍ آسہِ گٮ۪وُن بوزان یا تَمہِ نِش پان بچاونٕچ کوٗشش آسہِ نہٕ کران، یہِ شخص چھُ فاسق۔ اور یُس لذت خٲطرٕ آسہِ گٮ۪وُن بوزان، یہِ چھُ عملی کفرس اندر داخل۔ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانس رٲچھ۔ اللہ تعالیٰ ہس کرو یِہوٚے دُعا، اللہ تعالیٰ کٔرِن سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت، ظاہر تہٕ پوشیدٕ گۄنہن کٔرِن مغفرت، الغٲب تہٕ عمدن گٔمتٮ۪ن گۄنہن کٔرِن مغفرت۔ رۄبا، مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن ارواحن کر مغفرت، کُل اُمتِ محمدیس کر مغفرت۔ رۄبا، ییٚمہِ بستی ہٕنٛدٮ۪ن ارواحن کر مغفرت۔ رۄبا، سانٮ۪ن والدینن کر پنٕنۍ حفاظت۔ یِم وفات سپدیمٕتۍ تِم کرُکھ مغفور و مرحوم۔ رۄبا، یس یِم نیک حاجات تِم کرُس روا، یس یِم مشکلات تِم کرُس دوٗر۔ رۄبا، تٲجرن ہٕنٛدِس حلال تجارتس اندر کر برکت، مسلمانن ہٕنٛدِس حلال مالس اندر کر برکت۔ رۄبا، بے روزگارن سوز رُت روزگار، رزقِ حلال کماونُک دِ توفیق، حرام نِش دِ بچنُک توفیق۔ رۄبا، یِم بے اولاد تِمن کر اولادِ صالح عطا، اولادِ نرینہ کرُکھ عطا۔ رۄبا، اولادِ صالح کرُکھ عطا۔ رۄبا، یِمن ژےٚ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ فرمان بردار۔ رۄبا، اسہِ دِ چٲنی یٲژ عبادت انجام دِنُک توفیق، حرام نِش دِ بچنُک توفیق، شرکہٕ نِش دِ بچنُک توفیق، بدعات تہٕ خرافاتو نِش دِ بچنُک توفیق۔ رۄبا، اسہِ دِ علماءن ہُنٛد اکرام کرنُک توفیق، تِہنٛز تعظیٖم کرنُک توفیق۔ رۄبا، اسہِ دِ بڑٮ۪ن ہُنٛد عزت کرنُک توفیق، لۄکٹٮ۪ن پٮ۪ٹھ دِ شفقت کرنُک توفیق۔ رۄبا، سون سکرات الموت کر آسان، قبرِ ہٕنٛدِ عذاب نِش دِ نجات، جہنم کہِ نارٕ نِش دِ نجات، قیامت چو ہولنٲکیو نِش دِ نجات۔ رۄبا، سون سکرات الموت کر آسان، رۄبا، سون سکرات الموت کر آسان۔ رۄبا، اسہِ دِ قرآن سمجھنُک توفیق، سُہ حفظ کرنُک دِ توفیق، چانہِ وتہِ اندر تمِچ تلاوت کرنٕچ دِ توفیق۔ رۄبا، اسہِ دِ زیادٕ سے زیادٕ قرآن و سنت پرنُک، سمجھنُک توفیق۔ رۄبا، سانٮ۪ن گرن ہاو قرآن و سنتُک بہار، سانٮ۪ن مستوراتن کر اصلُک ہدایت، سانٮ۪ن مردن جوانن کر اصلُک ہدایت۔ رۄبا، اسہِ دِ بچن ہٕنٛز رٕژ تربیت کرنُک توفیق۔ رۄبا، یتھ معاشرس ہاو قرآن و سنتُک بہار، ییٚتہِ کُنہِ کانٛہہ مسلمان مظلوٗم، رۄبا، تمہِ ظُلمہٕ نِش کرُن آزاد۔ رۄبا، تنگ دستن ہٕنٛز تنگ دستی کر دوٗر، لاچارن ہٕنٛز لاچارگی کر دوٗر۔ رۄبا، مےٚ تہٕ حاضریٖنن کر پنٕنۍ برکت۔ رۄبا، کُل اُمتِ محمدیس کر برکت۔ رۄبا، ییٚتہِ کُنہِ کانٛہہ مسلمان، رۄبا، تٔمِس کر پنٕنۍ یاوری۔ رۄبا، تٔمِس کر پنٕنۍ حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔